أزکِس ویٖڈیوَس منٛز وٕچھتو ہَنٛد کِتھ کٔنۍ ہٮ۪کون أسۍ وۄپدٲیِتھ۔ سۭتی کَرٕ بہٕ تۄہہِ سۭتۍ أبجہِ ہٕنٛز کینٛہہ نالیج تہِ شیئر تہٕ أبجہِ ہُنٛد ژیوٚٹ تہِ بَناوو أسۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ چھَس بہٕ تُہٕنٛدِس خدمتَس منٛز حٲضِر، یِہوٚے وۄمید تھٲوِتھ زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ وٕچھتو تُہۍ یَتھ ہَنٛدِ کُلِس کیٛاہ چھِ کاٹن بال ہِش نیران۔ یِم کاٹن بال چھِ اَمہِ کٮ۪ن پوشَن بَنان۔ ییٚمہِ ساتہٕ مےٚ یہِ بیول وۄپدوو، مےٚ کوٚر اَتھ پٮ۪ٹھ سٮ۪ٹھاہ غور تہٕ مےٚ دوٚپ، بہٕ وۄپداوٕ یہِ تٔتھۍ طریٖقَس منٛز، یَتھ طریٖقَس منٛز یہِ نیچرلی وۄپدان چھُ۔ یعنی کہِ اَمہِ خٲطرٕ کھوٚن نہٕ مےٚ زٔمیٖن یا کھاد چھٔچِم نہٕ یا کانٛہہ تہِ پاہ کٔر نہٕ مےٚ استعمال۔ بہٕ ٲسٕس سٮ۪ٹھٕے سنجیٖدگی سان اَتھ پٮ۪ٹھ تحقیٖق کران، تِکیٛازِ اوٚتامَتھ اوس مےٚ یی بوٗزمُت زِ یہِ ہَنٛد چھِنہٕ وۄپداونہٕ یِوان کینٛہہ، بلکہِ یہِ چھِ نیچرلی کھسان کُنہِ تہِ گاسہٕ مٲدانَس منٛز۔ اَکہِ لَٹہِ أنۍ مےٚ بازرٕ پٮ۪ٹھ یہِ ہَنٛد، تہٕ یُس مےٚ اَتھ ویسٹیج درٛاو، تَتھ منٛز ٲسۍ یِم کاٹن بیلون تہِ، لیٚدٕرۍ پوش تہِ ٲسۍ، تہٕ بیٚیہِ یُس مےٚ اَتھ ویسٹیجَس منٛز مول وول اوس، یہِ سورُے ژھۄٹھ تُل مےٚ، یہِ ترٛوو مےٚ تَتھ زٔمیٖنَس منٛز، یُس زٔمیٖن بیوٗٹھ چھُ آسان، یعنی کہِ اَتھ چھِ درٛمُن گاسہٕ واسہٕ آسان، تہٕ أتھی زٔمیٖنَس منٛز ترٛوو مےٚ یہِ بِلکُل یِتھَے کٔنۍ پٮ۪ٹھَے، زٔمیٖن کھننہٕ وَرٲے۔ سۭتی کوٚرُم اللہ تعالیٰ ہَس کُن توجہ تہٕ کوٚرُم دُعا پنٛنِس پاک پروردگارَس کُن، اے بار صٲحبہٕ، کَرَکھ نا ییٚتٮ۪تھ تہِ مےٚ یہِ ہَنٛدِ ہِنٛز نعمت عطا تہٕ اَتھ کَرَکھ برکت۔ یَپٲرۍ کِنٮ۪تھ چھِو تُہۍ وٕچھان زِ یِمَن کاٹن بالَن منٛز چھِ یہِ زیُر ہیوٗ نیران۔ یِہوٚے چھِ اَمہِ ہَنٛدِ ہُنٛد بیول۔ وۄنۍ گوٚو، تُہۍ ؤنِو، یہِ بیول کَتہِ بَنہِ؟ یہِ چھُنہٕ بازرَس منٛز کٕنُن آسان کُنے جایہِ۔ اگر تُہٕنٛدِس علاقَس منٛز کُنہِ جایہِ ہَنٛدِ مٲدان چھُ یا کُنہِ جایہِ بازرٕ میلہِ تۄہہِ ہَنٛد، تَتھ ہَنٛدِ منٛز تہِ ہٮ۪کَن یِمہٕ کاٹن بالہٕ ہِشہِ ٲسِتھ۔ تُہۍ ہیٚکِو اَمیُک یہِ بیول ؤوِتھ، مگر یہِ چھُ آز کالٕے وَوُن۔ تَتھ زٔمیٖنَس وَوُن یُس بیوٗٹھ زٔمیٖن آسہِ۔ تٔتھۍ بیٖٹھِس زٔمیٖنَس منٛز چھُ یہِ آزَے گژھان تہٕ برونٛٹھَس چھُ یہِ پَتہٕ پانَے وۄپدان۔ پَتہٕ چھُ پرٛٮ۪تھ ؤریہِ اَتھ بیول پٮ۪وان تہٕ یہِ چھِ بِلکُل پرٛٮ۪تھ ؤریہِ پانَے وۄپدان۔ اللہ تعالیٰ کٔرِن تُہٕنٛزَن وارٮ۪ن تہِ برکت، سانہِ وارِ تہِ کٔرِن برکت۔ وٕچھتو یہِ بیول کیُتھ چھُ۔ بیٚیہِ تہِ ہاوٕ بہٕ تۄہہِ، سۭتی وَنہٕ بہٕ تۄہہِ یہِ خاص اَکھ کَتھ زِ یہِ چھُ تۄہہِ اَکے ؤری وَوُن، یہِ چھُنہٕ تۄہہِ بار بار وَوُن کینٛہہ۔ اَکہِ لَٹہِ ووٚو یہِ تہٕ پرٛٮ۪تھ ؤری کھسہِ اَتھ پانَے اَتٮ۪تھ ہَنٛد۔ تہٕ پرٛٮ۪تھ ؤری چھُ اَمیُک پیداوار ہُران، یعنی کہِ ییٖژاہ پَرُس آسہِ، برونٛٹھَس چھِ تَمہِ کھۄتہٕ ژۄگنہٕ ہَنٛد نیران۔ بہٕ ہاوٕ تۄہہِ بیٚیہِ تہِ کینٛہہ یِم بیلون، وٕچھتو تُہۍ اَتھ منٛز کِتھ کٔنۍ چھُ یہِ بیول آسان۔ یہِ چھِ اللہ تعالیٰ سٕنٛز قۄدرت زِ سُہ کِتھ کٔنۍ چھِ وۄپداوان یِم سبزی۔ کانٛہہ تہِ نیچرل سبزی یُس چھِ آسان، سُہ چھُنہٕ بیلہِ ورٲے آسان کینٛہہ، اَتھ چھُ بیول آسان۔ وۄنۍ گوٚو، اَتھ کُن ییٚلہِ اِنسان زوٚن کَرِ، پَتہٕ چھُ اِنسانَس پانَے تَران فِکرِ، نا، یِم چیٖز ہٮ۪کو أسۍ وۄپدٲوِتھ تہِ۔ یِم چیٖز چھِ بِلکُل محنت ورٲے وۄپدان۔ یہِ چھِ بِلکُل سِمپٕل، نہ چھِ اَتھ گاسہٕ کَڑُن، نہ چھِ اَتھ ژوٗر کَرُن، نہ چھِ اَتھ کانٛہہ چیٖزٕے کَرُن۔ بِلکُل چھِ ہَنٛد وۄپدان تہٕ اَنٕنۍ چھِ اَمہِ گاسہٕ منٛز کٔڑۍ کٔڑۍ۔ پَتہٕ ہۄکھنٲیتو یا نیٖجی رٔنۍتو، ماشاء اللہ، وٕچھِو تُہۍ بیول کیٛاہ چھُ یَتھ بیلونَس۔ یہِ زیُر ہیوٗ چھُنہ، بِلکُل چھُ یِہوٚے بیول۔ یِمہٕ نیچرل سبزی پنٛنٮ۪ن آنٛگن وارٮ۪ن منٛز وۄپداونٕچ چھَنہٕ کانٛہہ بٔڑ کَتھ یا محنتٕچ کَتھ۔ وۄنۍ گوٚو، ییٚلہِ نہٕ اَسہِ کٲشرٮ۪ن زۄنُے اوس یِمَن چیٖزَن کُن، تہٕ أسۍ کِتھ کٔنۍ ہٮ۪کو وۄپدٲوِتھ؟ چلو، بہٕ چھَس اللہ تعالیٰ ہَس کُن شُکُر کَران، میون یہِ تجرُبہٕ گوٚو کامیاب، تہٕ اَمہِ مٔزیٖد ہٮ۪کو أسۍ باقٕے تِمہٕ نیچرل سبزی تہِ پنٛنٮ۪ن آنٛگنَن منٛز یا پنٛنٮ۪ن وارٮ۪ن باغَن منٛز وۄپدٲوِتھ۔ یِمَن بیول چھِ نیران، تَتھ منٛز چھِ أبِج تہِ یِوان، باقٕے باقٕے نیچرل سبزی تہِ یِوان۔ وۄنۍ گوٚو، کینٛہَن سبزیَن اگر نہٕ بیول آسہِ کینٛہہ، تِمَن ہُنٛد مول چھِ أسۍ ہٮ۪کان لٲگِتھ تہٕ تَتھ مولَس تہِ چھِ سُہ سبزی نیران۔ پٔتمٮ۪ن ویٖڈیوَن منٛز تہِ کٔر مےٚ تۄہہِ سۭتۍ ہَنٛدِ ہِنٛز ریسپی تہٕ کرٛالہٕ مۄنٛجَن ہِنٛز ریسپی شِیَر، تہٕ یَتھ ویٖڈیوَس منٛز وٕچھتو تُہۍ أبجہِ ہِنٛز ریسپی تہٕ بیٚیہِ کَرو أبجہِ مُتعلِق تہِ تھوڑا سا کَتھ باتھ۔ یہِ أبِج تہِ چھِ مےٚ پنٛنہِ آنٛگَن وارِ منٛز وۄپدان۔ وۄنۍ گوٚو، یہِ ٲس ییٚتٮ۪تھ نیچرلی گۄڈٕ پٮ۪ٹھَے یَتھ باغَس منٛز، تہٕ پرٛٮ۪تھ ؤری چھِ اَمیُک بیول پٮ۪وان تہٕ یہِ چھِ زیادٕ کھۄتہٕ زیادٕ فصل دِوان ؤری پَتہٕ ؤری۔ کینٛہَن لُکَن آسہِ پَتہ، یہِ چھِ برابر ہَرُد تام روزان، مگر چوٗنٛکہِ پَتہٕ چھِ یہِ درٛٲنٛٹھ پَہمَتھ گژھان۔ آزٕ سونٛتَس منٛز چھِ یہِ لٲو لٲو أبِج یِوان شوقہٕ سان رَننہٕ۔ اَمیُک ٹیسٹ چھُ بَڑٕ زبردست آسان، تِکیٛازِ یہِ چھِ لذتَس منٛز ژوٚک ژوٚک تہِ آسان۔ اَمہِ أبجہِ ہِنٛدِس موٗلَس تہِ ؤتھرَس تہِ چھُ میڈِسنل ویلیوٗ۔ اَتھ ابجہِ منٛز چھِ وِٹامِن سی تہِ موٗجوٗد، ییٚمہِ کِنۍ یہِ اِمیوٗنِٹی سِسٹَم چھِ بوٗسٹ کران۔ یہِ چھِ أڈجو باپتھ، خوٗنہٕ باپتھ، ہارٹہٕ باپتھ، میادٕ باپتھ، پرٛٮ۪تھ کُنہِ جسمٕکہِ انٛگہٕ باپتھ سٮ۪ٹھٕے دوا۔ تہٕ اَمہِ علاوٕ چھِ بے شُمار دادٮ۪ن باپتھ تہِ شفا بخش سبزی۔ ییٚتٮ۪ن چھِو تُہۍ یہِ تہِ وٕچھان زِ أبِج کِژھ چھِ آسان تہٕ اَمیُک زرٛنٛڈ کیُتھ چھُ آسان تہٕ اَتھ کِتھ کٔنۍ چھِ یِم ؤتھٕر ؤتھٕر کَڑنہٕ یِوان۔ تہٕ موٗل تھوٚو مےٚ اَتھ أتتھٕے۔ موٗلَس پٮ۪ٹھ تھٲے مےٚ اَتھ یِم لۄکٕٹۍ لۄکٕٹۍ أبجہِ تُلۍ تہِ أتی، تِکیٛازِ اَتھ کھسہِ بیٚیہِ، اَتھ ہٮ۪کو بیٛاکھ أبجہِ پوٗر تہِ کھٮ۪تھ۔ وٕنہِ چھِ ٹایم اَتھ واریاہ، وٕنہِ چھِ یہِ لٲوٕے لٲوٕے أکِس دۄن رٮ۪تَن تام۔ اللہ تعالیٰ ہَس کُن چھُ شُکُر زِ أبِج تہِ چھِ کٲفی۔ وۄنۍ گوٚو کَمٕے تھٔپۍ ہن أنۍ مےٚ بیٚیہِ کٔڑِتھ، تِکیٛازِ بہٕ کَرٕ اَتھ ژیٚٹۍ رَژھِ ہن۔ اَتھ چھِ بَڑٕ مَزٕدار ژیوٚٹ گژھان، مگر وۄنۍ چھِ مےٚ گۄڈٕ یہِ أبِج ژارٕنۍ۔ یہِ کِتھ کٔنۍ ژارٕ بہٕ، تہِ وٕچھتو تُہۍ۔ اَتھ چھِ یہِ سٲرٕے دٔنۍ کَڑٕنۍ نٮ۪بَر تہٕ ؤتھرٕے یوت چھِ کَڑُن اَتھ رَننہٕ باپَتھ۔ خاص کَتھ چھِ یہِ کہِ زِ اَتھ أبجہِ چھِنہٕ زیادٕ مصالہٕ یِوان ترٛاونہٕ، توٚپتہٕ تہِ چھِ یہِ سٮ۪ٹھٕے مَزٕدار گژھان۔ کینٛہہ لوٗکَن چھِ یہِ أبِج بَڑٕ پَسنٛد آسان، تہٕ تۄہہِ منٛز تہِ ییٚمِس پَسنٛد آسہِ، تٔمِس آسَن ضروٗر وٕنکٮ۪ن آبہٕ گٔلۍ یِوان أبجہِ ہُنٛد ناو ہٮ۪تھ، تِکیٛازِ یہِ چھِ ژوٚک ژوٚک گژھان ٹیسٹَس منٛز۔ یہِ أبِج چھِ میٛانٮ۪ن پسنٛدیٖدَن سِنٮ۪ن منٛز اَکھ سیُن۔ وۄنۍ گوٚو، میٛانٮ۪ن گَرِکٮ۪ن چھِ یہِ زیادَے پسنٛد، یعنی کہِ تِم چھِ بار بار وَنان، "أبجہِ ژیوٚٹ بَنٲیتو۔" اَمِچ ریسپی تہِ چھِ بالکل سِمپٕل، بیٚیہِ چھِ بالکل گژھان 2-3 مِنٹَن منٛز تیار۔ یِمہٕ نیچرل سبزی چھِ مےٚ اَمہِ مۄکھٕ زیادَے پَہنَتھ پسنٛد، تِکیٛازِ یِم چھِ کُنہِ تہِ زادگی ورٲے آسان، نہ چھِ یِمن منٛز کھاد یِوان استعمال کرنہٕ، نہ کانٛہہ پیسٹِسایڈ یِوان استعمال کرنہٕ۔ یہِ چھِ بالکل آرجِنل آسان۔ أزکِس زمانس منٛز ییٚلہِ نہٕ کانٛہہ تہِ پیور چیٖز اَسہِ میلان چھُ، تَتہِ چھُ اَسہِ آز کل تہِ رۄب الکریٖم سٕنٛز یہِ رحمت جٲری زِ یِم سبزی چھِ اَسہِ بالکل پیور میلان۔ سُہ چھُ دوٚیِم کَتھ زِ أسۍ چھِنہٕ یِمن ہٕنٛدۍ قدردان تہٕ أسۍ چھِنہٕ یِم زیادٕ پَہن کھٮ۪وان۔ وۄنۍ گوٚو، شوقہٕ وٲلۍ، ذوقہٕ وٲلۍ تہٕ زانَن وٲلۍ لُکھ چھِ یِمن سبزیَن ہُنٛد واریاہ استعمال کران یَتھ سونٛتہٕ کالَس منٛز۔ یِم سبزی یوٚدوَے مُفت چھِ اَسہِ میلان، توٚپتہٕ چھِ أسۍ پنٛنٮ۪ن وارٮ۪ن باغن منٛز آسنہٕ باوجوٗد یِم سبزی ضایع ژھٕنان کٔرِتھ، تہٕ أسۍ چھِ یِمن ہُنٛد کمٕے پَہن استعمال کران۔ یِم سبزی ہٮ۪کوکھ أسۍ ہۄکھنٲوِتھ تہٕ وَنٛدَس تہِ استعمال کٔرِتھ۔ مےٚ چھِ باسان، أبجہِ ژیٚٹِس خٲطرٕ چھِ ییٖژاہ أبجہِ ہن وۄنۍ کٲفی۔ وۄنۍ کَڑٕ بہٕ اَتھ أبجہِ ہٕنٛدِس پٔترِ تھٔپِس چھۄکہٕ ہن زٕ ژور تہٕ اَمہِ پَتہٕ وٕچھتو تُہۍ بہٕ کِتھ کٔنۍ رَنَن یہِ۔ ناگہٕ منٛز کھول مےٚ تازٕ تازٕ آبہٕ نوٚٹ تہٕ اَمے تازٕ تازٕ آبہٕ سۭتۍ کَڑٕ بہٕ اَتھ چھۄکہٕ ہن زٕ ژور۔ چھۄکہٕ ہن کٔڑِتھ تھاوَن بہٕ یہِ ٹوکرِ منٛز پَشہٕ پاوٕنۍ تہٕ ییٖتِس کالَس بہٕ دامبرِس ہٲر سٔنٛدراوٕ، تیٖتِس کالَس نیرِ اَتھ یہِ سٲرٕے آبہٕ ہن نٮ۪بَر۔ یہِ گژھِ بالکل خۄشٕک۔ فرٛایِنٛگ دوران چھُ اَتھ پَنُن اَکھ رَس نیران، یَتھ رَسَس پٮ۪ٹھ پَتہٕ یہِ تیار چھِ یِوان کرنہٕ۔ یہِ أبِج چھِ تیٖژاہ سافٹ تہٕ لٲو، اِنسان چھُ دَپان، نیٖجی کھٮ۪مہو۔ اَکھ خاص پویِنٛٹ گٔیو مےٚ مٔشِتھ وَنُن، یِمَن تہِ کانٛہہ سِکِن ڈِزیٖز چھِ، تِمَن پَزِ ضروٗری یہِ أبِج کھیٚنۍ۔ یَپٲرۍ کِنۍ زٲج مےٚ اوٚکژٲرِس ہٲر تہٕ بسم اللہ کٔرِتھ ترٛاوٕ بہٕ وۄنۍ اَتھ تاوِ تیٖلہٕ ہن۔ ییٚتٮ۪ن کَرٕ بہٕ تِمَن ویورَن یہِ کَتھ گوش گُزار زِ یِم مےٚ نُسخہٕ چھِ منٛگان، اِنشاء اللہ رحمان کینٛہہ ویٖڈیو چھِ، تَمہِ پَتہٕ وَنہٕ بہٕ تۄہہِ نُسخہٕ تہِ وارٕ کارٕ۔ وۄنۍ گوٚو، میسنجرس پٮ۪ٹھ یِمو مےٚ نُسخہٕ چھِ مٔنٛگمٕتۍ، تِمن چھَس بہٕ لگاتار روزان کینٛہن کینٛہن دِوان نُسخہٕ، تہٕ یِمن وٕنہِ نُسخہٕ چھِ دِنَے، اِنشاء اللہ رحمان، تِمن تہِ دِمہٕ بہٕ نُسخہٕ۔ وۄنۍ گوٚو، یِمو مےٚ واریاہ کال برونٛہہ چھِ نُسخہٕ مٔنٛگمٕتۍ، وٕنیُک تام چھِنہٕ تِمن میسنجرس پٮ۪ٹھ نُسخہٕ میلمٕتۍ کینٛہہ۔ تِم کٔرۍتن مےٚ بیٚیہِ اَکہِ پھِرِ میسیج میسنجرس پٮ۪ٹھ، تِکیٛازِ ساسہٕ بَجہِ میسیج چھِ آمژٕ تہٕ تِہنٛزٕ میسیج چھِ ہنا پَتھ گٔمژٕ۔ یَپٲرۍ کِنۍ وٕچھِو تۄہہِ، تیٖلَس پٮ۪ٹھ ترٛوو مےٚ گۄڈٕ گَنٛڈُک پوٗس تہٕ وۄنۍ ترٛٲو مےٚ یہِ أبِج اَتھ تیٖلَس پٮ۪ٹھ۔ تیٖلَس پٮ۪ٹھ ترٛٲوِتھ چھِ فرٛاے کَرٕنۍ تہٕ اَمہِ علاوٕ چھُ اَتھ ترٛاوُن نوٗن، بٲدیان تہٕ مَرژٕوانٛگُن۔ بَس، صرف یِمَے ترٛےٚ چیٖز۔ اَمہِ علاوٕ اگر تۄہہِ مرضی گژھِ، زیٖرِ پھوٚل تہِ ہٮ۪کوس ترٛٲوِتھ۔ یہِ چھِ بالکل سپیشل گژھان تہٕ اِنسان چھُ بار بار تمنا کران زِ یہِ أبِج کھٮ۪مہو۔ وٕچھتو، وۄنۍ ترٛاوٕ بہٕ اَتھ یہِ نُن رَژھِ ہن تہٕ دِمَس کھَلَن زٕ ژور۔ اَتھ یُس پَنُن آب درٛاو، تٔتھۍ منٛز گٔے یہِ سافٹ، یعنی کہِ اَتھ چھُنہٕ رَس وَس پٮ۪وان ترٛاوُن کینٛہہ۔ وۄنۍ گوٚو، تٔلیُن گژھِ اَتھ پوٗرٕ لَگُن، تاکہِ اَتھ یی نہٕ مُشُک کینٛہہ۔ اگر وۄنۍ اَڈلیٚچی مَڈلیٚچی تھاوو تٔلِتھ، تہٕ تیٚلہِ یی اَتھ نیٖجہِ مُشُک، اَتھ لَگہِ نہٕ مَزٕ کینٛہہ۔ وٕچھتو، ییٚتٮ۪تھ ترٛوو مےٚ اَتھ تھوڑا سا آبہٕ قطرٕ، تِکیٛازِ اوٚکژٲرِس چھِ فٕلیم ہاے تہٕ یہِ ہیٚکہِ ہا لٲرِتھ تاوِ۔ اَمہِ پَتہٕ تھٲو مےٚ اَتھ کھلَن کھلَن جٲری تہٕ سۭتی دیُتمَس تھوڑا کاشوٕ سۭتۍ پرٛٮ۪س ہیوٗ تہِ۔ وٕچھتو، ییٖژاہ سافٹ چھِ یہِ، اَمہِ پیٖنٛتہِ سۭتی چھِ یہِ گژھان بالکل تھٔنۍ ہِش۔ ییٚتٮ۪ن کَرٕ بہٕ یَتھ تھوڑا سا آبہٕ قطرٕ بیٚیہِ ایڈ تہٕ وۄنۍ ترٛاوٕ بہٕ اَتھ مصالہٕ۔ وٕچھتو، بٲدیان چمچہٕ اَکھ تہٕ مرژٕوانٛگُن ترٛاووس پننہِ ٹیسٹ مُطٲبِق۔ چاہے تُہۍ ترٛیٚشہِ ٲسِو کھٮ۪وان تہٕ زیادَے ترٛٲوتوس، کَم ٲسِو تہٕ کھٮ۪وان تہٕ کَمٕے پَہَن ترٛٲوتوس۔ مےٚ ترٛوو گۄڈٕنٮ۪تھ یَتھ اَکھ چمچہٕ تہٕ بہٕ وٕچھِ اَتھ کیُتھ مرژٕوانٛگُن نوٗن آسہِ گوٚمُت تہٕ پَتہٕ ہیٚکوس بیٚیہِ تہِ تیٚلہِ ایڈ کٔرِتھ۔ کھلَن کھلَن تھاوو اَتھ جٲری۔ یَپٲرۍ کِنۍ چھُ ہوا تہِ سخت تہٕ زِنِس چھُ نیٚبرۍ کِنۍ تہِ ریٚہہ ہٮ۪وان اَمہِ ہوا سۭتۍ۔ چوٗنٛکہِ أسۍ چھِ مرژٕوانٛگُن ترٛیٚشی پَہَن کھٮ۪وان، اَمہِ کِنۍ ترٛاوٕ بہٕ اَتھ بیٛاکھ اَکھ مرژٕوانٛگُن چمچہٕ تہِ، دِمَس بیٚیہِ کھلنہٕ زٕ ژور یِتھَے کٔنۍ۔ یوٗتاہ أسۍ یہِ اَصٕل پٲٹھۍ فرٛاے کَرون، تیوٗتاہ چھِ اَتھ منٛز سٕپیشَل ٹیسٹ یِوان۔ ٲبیٖج ہیٚژٕن تیار یِنۍ۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ یہِ کَتھ گوشہِ گُزار زِ اگر تۄہہِ أزِچ سٲنۍ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سۭتٮ۪ن سۭتۍ کٔرۍزیون شِیر۔ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل آسہِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن سَبسکرایب، تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ آسَن وٕچھان تہٕ فالو آسٮ۪کھ نہٕ کوٚرمُت کینٛہہ، تِم کٔرۍتَن فیس بُک پیج فالو، تاکہِ یِنہٕ واجٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن ہیٚکہِ تۄہہِ تامَتھ بَر وقت وٲتِتھ۔ یَپٲرۍ کِنۍ گوٚو ییٖتِس کالَس ٲبجہِ ژیوٚٹ تہِ تیار۔ ماشاء اللہ، ماشاء اللہ، اللہ تعالیٰ ہَس کُن چھُ لاکھ لاکھ شُکُر یُس اَسہِ یِمَن نعمتَن ہُنٛد لطف چھُ تُلناوان۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ رٕژ ڈٲلۍ ہٮ۪تھ، توٚتام تُہۍ تہِ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔